أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. كلا لو تعلمون علم اليقين لترون الجحيم ثم لترونها عين اليقين. صدق الله العلي العظيم. سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ اللہ تعالیٰ تھٲوِنو سارنٕے بصحت و سلامت۔ أسۍ کرو آز کینٛہہ گفتگو، لیکن مےٚ باسان یہِ آسِوٕ تۄہہِ بخوٗبی گوٚمُت معلوٗم کہِ أسۍ کتھ پٮ۪ٹھ یہِ ہسا یہِ کرو آز گفتگو۔ آیتِ مبارک کٔر مےٚ بیان، تلاوت کٔرٕم۔ اتھ منٛز آو علم الیقین تہِ، عین الیقین تہِ، حق الیقین تہِ۔ یہِ چھُ قرآنس منٛز درج، یہِ چھُ قرآنس منٛز بیان آمُت کرنہٕ۔ لیکن ییٚتٮ۪تھ علم الیقینٕچ کتھ چھِ یِوان، اتٮ۪تھ چھُ آسان مُراد شریعت، اتٮ۪تھ چھِ آسان شریعتٕچ کتھ۔ اور ییٚتٮ۪تھ عین الیقینٕچ کتھ چھِ یِوان، اتٮ۪تھ چھُ آسان مُراد معرفت طریٖقت۔ اور ییٚتٮ۪تھ حق الیقینٕچ کتھ چھِ یِوان، اتٮ۪تھ چھُ آسان مُراد حقیٖقت۔ کیازِ قرآن فرماوان، "وَإِنَّهُ لَحَسْرَةٌ عَلَى الْكَافِرِينَ وَإِنَّهُ لَحَقُّ الْيَقِينِ۔" لہذا شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یہِ چھُ قرآنس منٛزٕے درج۔ یہِ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھُ درج، کیازِ ییٚتٮ۪تھ علم الیقینٕچ کتھ چھِ یِوان، اتٮ۪تھ چھُ مُرادٕے آسان شریعت، ہُمن نِش چھُ آسان پتہٕ باقٕے چیٖز مُراد۔ بہرحال، أسۍ تہِ پکو امی آیہِ۔ مےٚ تہِ چھُ آز شریعت، طریٖقت، حقیٖقت تہٕ معرفتٕچ کینٛہہ تعریٖف یہِ ہسا یہِ کرو، یہِ سمجھو تھوڑا بہت۔ لیکن اگر تُہۍ پوٗرٕ پٲٹھۍ چھِو یژھان یہِ سمجھُن، تُہۍ چھِو ونان أسۍ کرہو امِچ زان حٲصِل، تیٚلہِ چھُ دٲیرس منٛز پٮ۪وان اژُن۔ یہِ آسہِ توٚرمُت واریاہن فِکرِ کہِ أمۍ کیٛاہ ووٚن یہِ۔ بہٕ وَنہٕ سیوٚدُے وۄنۍ، یہِ چھُ تیٚلہِ پٮ۪وان مُرشِدِ کٲمِلَس نِش اَژُن، فقیٖرِ خۄداے سُنٛد دامن رَٹُن۔ سُے چھُ پَتہٕ یِمَن چیٖزَن ہٕنٛز اَصٕل زان کَرناوان۔ بہرحال، نمبر 2، آز چھِ کینٛہہ سٲنۍ جوان یا سٲنۍ پیٖر باقٕے، یِم چھِ وَنان آز بدلٕے فلسفہ، أسۍ نہ سا چھِو شریعتی کینٛہہ، أسۍ چھِو طریٖقتی۔ لیکن اگر یِمن سانٮ۪ن پیٖرن پتہ آسہِ ہے کہِ بٲطِنُک ہر کانٛہہ مقام، بٲطِنٕچ ہر کانٛہہ وتھ، یہِ چھِ شریعت منٛزٕے نیران۔ اگر ژٕ ونان چھُکھ بہٕ چھُس نہٕ شریعتی کینٛہہ، ژےٚ کُس مقامہ چھُتھ تیٚلہِ حٲصِل کوٚرمُت؟ ژےٚ کۄس وتھا چھَتھ تیٚلہِ حٲصِل کٔرمٕژ؟ کیٛازِ بٲطِنُک مقام چھُ نیران شریعت منٛزٕے۔ بٲطِنٕچ یِم تہِ وَتہٕ چھِ، یِم چھِ شریعت منٛزٕے نیران۔ ژےٚ ژھُنُتھ شریعتٕے فاش کٔرِتھ، ژٕ درٛاکھ شریعت کہِ دٲیرٕ منٛزٕے نٮ۪بر۔ وۄنۍ کُس مقامہ لوٚبُتھ ژےٚ؟ وۄنۍ کُس پیٖر چھُکھ؟ وۄنۍ کُس فقیٖر چھُکھ؟ اس لیے چھِ مےٚ اَتھ پٮ۪ٹھ آز ضروٗری کَتھ کَرٕنۍ کہِ شریعت بغٲر ہیٚکہِ نہٕ اِنسان فقروٗتَس سۭتۍ ٹچ کٔرِتھ کینٛہہ، یا شریعت بغٲر ہیٚکہِ نہٕ اِنسان پیٖرلہِ منٛز أژِتھ کینٛہہ۔ حضرت سۄچھِ کرٛال رحمتہ اللہ علیہ فرماوان، شریعت زانُن چھُے زٲیِل زال، پالُن ہبا چھُے ژےٚ ہر حال۔ وٕچھِو سۄچھِ صٲب کیٛاہ چھُ فرماوان، دَپان چھُے، شریعت ہبا چھُے زٲیِل زال، پالُن چھُے ہر حال، طریٖقت چھُے ژےٚ نٲلی نال، باوُن گژھِیو سہل۔ تیٚلی بایَکھ نا ییٚلہِ شریعتس منٛز آسٮ۪کھ، ییٚلہِ شریعتٕچ تھپھ آسی پوٗرٕ، ییٚلہِ شریعتٕے ژےٚ آسٮ۪تھ یَلہٕ ژھُنمُت، وۄنۍ کیٛاہ بایَکھ، وۄنۍ کیٛاہ وَنٮ۪کھ؟ بہرحال، وۄنۍ وٕچھو شریعت کیٛاہ گوٚو۔ شریعت چھِ وَنان قرآن و سُنت کٮ۪ن ظٲہری احکامن۔ یہِ تھٲیِو تُہۍ یاد۔ اور یُس طریٖقت چھُ، طریٖقت چھُ یِہُنٛدُے باطن۔ مثال کے طور پر، اگر شرعی طہارت چھِ جسم پاک کرُن، لیکن یۄس ہۄتھ منٛز طہارت چھِ یِوان، شرعی طہارت گٔے جسم پاک کرُن، لیکن طریٖقتٕچ طہارت گٔے دِل پاک کرُن۔ دِلس منٛز یہِ لژھ آسی بِہِتھ، اتہِ آسہِ نہٕ یہِ لژھ بِہِتھ یۄس تُہۍ عام جگہن پٮ۪ٹھ چھِو وٕچھان کینٛہہ۔ اتہِ آسہِ گُمنڈٕچ لژھ بِہِتھ، تکبرٕچ لژھ بِہِتھ، لالچہِ ہٕنٛز لژھ بِہِتھ، خُدی ہٕنٛز لژھ بِہِتھ۔ یہِ چھُ کرُن صاف۔ یہِ گوٚو طریٖقت۔ یہِ چھُ ہُمہِ کُے بٲطِن، شریعت کُے بٲطِن۔ وۄنۍ چھُ اَمہِ پتہٕ یِوان حقیٖقت۔ ییٚلہِ شریعت کٮ۪ن احکامن پٮ۪ٹھ اِنسان عمل پیرا چھُ سپدان، پتہٕ چھِ أمۍ سٕنٛدِس ذہنس منٛز تہٕ دِلس منٛز کینٛہہ یِم چیٖز چھاونہٕ یِوان، یعنی اثرات چھِ أمۍ سٕنٛدِس دِلس منٛز یِوان چھاونہٕ۔ مُکمل طورس پٮ۪ٹھ چھِ أمۍ سٕنٛدِس ذہنس تہٕ دِلس منٛز اثرات یِوان چھاونہٕ اور أمِس چھِ یقیٖنٕچ دولتہ گژھان حٲصِل۔ اتھ چھِ ونان حقیٖقت۔ معرفت، معرفت گٔے پہچان، عرفان۔ یعنی کہِ ییٚلہِ صوٗفِس أکِس پٮ۪ٹھ حقٲیِق چھُ کھُلان، ییٚلہِ صوٗفِس پٮ۪ٹھ راز چھُ کھُلان، یہِ چھُ پتہٕ حق الیقین کِس منزلس پٮ۪ٹھ واتان۔ یِہوٚے چھُ عرفان، أتھۍ چھِ ونان معرفت۔ بہرحال، حضرت نظام الدین اولیاء رحمتہ اللہ علیہ فرماوان، دپان، ییٚلہِ سٲلِکس معرفتس منٛز غلطی چھےٚ نا گژھان، یہِ چھُ بٔنمِس سٹیجس پٮ۪ٹھ وسان واپس، حقیٖقتس منٛز وسہِ واپس۔ اور ییٚلہِ حقیٖقتس منٛز غلطی گژھِ، یہِ واتہِ بۄن واپس طریٖقتس منٛز۔ ییٚلہِ طریٖقتس منٛز غلطی گژھِ، یہِ واتہِ بیٚیہِ واپس شریعتس منٛز۔ نظام الدین اولیاء صٲب فرماوان، دپان، امی چھُ شریعت ضروٗری رٹُن، امی چھُ شریعتس تھپھ تھاوٕنۍ ضروٗری، امی چھُ شریعتس تابع روزُن ضروٗری۔ بہرحال، بیٚیہِ وٕچھِو ییٚتہِ تُہۍ بیٛاکھ کَتھ۔ شریعت پوست است، طریقت گوشت است، حقیقت استخوان است، معرفت مغز است۔ رٕژ مثال، سوٚن تعلق۔ مسلہٕ چھُ کران مازس حفاظت، مسلس لارِ دود، مازس لارِ پانے دود۔ مسلہٕ تہٕ ماز دونوں ہڈی کی حفاظت کرتے ہیں، یعنی کھال اور گوشت دونوں ہڈی کی حفاظت کرتے ہیں اور ہڈی مغز کی حفاظت کرتی ہے۔ شریعت، طریقت، حقیقت، معرفت، یِمو منٛز، یِمن چھُ پانہٕ ؤنۍ اکھ سوٚن تعلق اکھ۔ ان کو آپس میں ایک گہرا ربط ہے۔ اگر یِمو منٛز کانٛہہ ربطہٕ ژھیوٚن، اگر یِمو منٛز کانٛہہ تعلق ژھیوٚن، انسان گژھِ تیٚلہِ مٔکرِ بٮ۪مارِ منٛز مبتلا۔ رب العالمین بچٲیِن۔ لہذا ییٚتٮ۪تھ پیٚیہِ مےٚ بیٛاکھ کَتھ یاد کہِ عشقِ حقیٖقیَس چھِ آمٕتۍ پانٛژھ درجہٕ بیان کرنہٕ۔ گۄڈٕنیُکُے درجہٕ چھُ شریعت۔ وٕچھِو، اَتٮ۪تھ تہِ چھُ گۄڈٕنیُکُے درجہٕ شریعت، یَتھ منٛز محبوٗب سٕنٛدۍ صفت چھِ آسان بوزٕنۍ، تاکہِ شوق گژھِ پٲدٕ۔ دوٚیِم چھُ طریٖقت، محبوٗب سٕنٛز چاہت۔ محبوٗب سٕنٛز چاہت، یعنی محبوٗب سٕنٛزِ وَتہِ پٮ۪ٹھ پَکُن۔ ترٛیٚیِم چھُ حقیٖقت، یعنی ہمیشہِ محبوٗب سٕنٛدِس خیالَس منٛز روزُن۔ اور ژوٗرِم چھُ معرفت، یعنی اپنی مراد کو محبوب کی مراد میں فنا کر دینا، محو کر دینا، اَتھ چھِ وَنان معرفت۔ اور پوٗنٛژِم چھُ یِوان لاسٹُک درجہٕ وحدت، یعنی اپنی فانی کو ظاہر میں بھی اور باطن میں بھی ختم کر دینا۔ ییٚلہِ یِم پانٛژھ مراتب پوٗرٕ گژھن، کٲم چھِ گژھان ختم۔ اَتہِ چھُ وۄنۍ اکھ چیٖز روزان باقٕے، سُہ گوٚو فقط محبوٗب سُنٛد عشق۔ فقیٖر خۄدایَن أکۍ فرموو، بُزرگن أکۍ، دوٚپُن، وجوٗد چھُ دۄن عشقن درمیان۔ مےٚ آیہِ نہٕ یہِ کَتھ سمجھ کینٛہہ، لیکن مےٚ کِتھ پٲٹھۍ یی ہا یہِ کَتھ سمجھ، کیٛازِکہِ دٲیرٕ نٮ۪بر اوسُس، دٲیرَس منٛز اوسُس نہٕ کینٛہہ، اس لیے آیہِ نہٕ یہِ کَتھ مےٚ سمجھ۔ دوٚپُن، لیکن پَتہٕ آیہِ مےٚ یہِ کَتھ سمجھ۔ وجوٗد چھُ دۄن عشقن درمیان، یعنی اول تہِ چھُ عشقٕے، ٲخٕر تہِ چھُ عشقٕے۔ کیازِ کہِ ہر وجوٗد یُس زن موجوٗد چھُ، عشقہٕ نِش چھُنہٕ یہِ خٲلی آسان کینٛہہ، اور نہ چھُ یہِ عشقہٕ بغٲر قٲیمٕے روزان۔ بس، اول، ٲخر، ظٲہِر، بٲطِن، یہِ کینٛژھا چھُ، چھُ عشق۔ یہِ کینٛہہ تہِ چھُ، یہِ چھُ عشق۔ اَمی فرماوان، دَپان، عشقس سۭتی چھُ عشق گژھان۔ عشقس سۭتۍ چھُ عشق گژھان، سلطان باہو صٲب فرماوان، عشقس سۭتۍ چھُ عشق گژھان۔ یُس عشق چھُ، یِہوٚے چھُ کران عشقس سۭتی عشق۔ خۄدا چھُنہ پانہٕ عاشق، اَدٕ أسۍ کٔمِس سۭتۍ عشق کران تیٚلہِ؟ لہذا یہِ کتھ چھِ سٲنۍ۔ بہرحال، بہٕ اوسُس ونان کہ شریعت کے بغیر طریقت نہیں ہے۔ کیازِ کہ بٲطِنُک ہر کانٛہہ، یعنی بٲطِنُک ہر کانٛہہ وتھا، ہر کانٛہہ مقام، یہِ چھُ شریعت منٛزٕے نیران۔ ہاں؟ حضرت امام مالک بن انس فرماوان، دپان، ییٚمۍ زن فقہُک علم روٚٹ، یعنی ییٚمۍ زن شریعتی علم روٚٹ، ظٲہری علم روٚٹ، بٲطِن ژھُنُن ترٛٲیِتھ، سُہ چھُ فٲسق۔ اور ییٚمۍ زن وۄنۍ بٲطِنٕے روٚٹ، لیکن ظٲہِر ژھُنُن ترٛٲیِتھ، یعنی کہ شریعت ژھُنُن ترٛٲیِتھ، سُہ چھُ زندیق۔ اور ییٚمۍ دۄشوَے رٔٹۍ، تِمو لوٚب حق۔ اس نے حق کو پایا، ییٚمۍ زن دۄشوَے رٔٹۍ۔ وٕچھِو، پننِس پانس فقیٖر ونن والیو، پننِس پانس قادری ونن والیو، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ کینٛژھا تۄہہِ رسول عطا کرنو، یہِ رٔٹِو۔ اَسہِ دیُت نبی صلی اللہ علیہ وسلمو شریعت، ژٕ کیٛازِ ژھٕنکھ ترٛٲیِتھ؟ میانیو عزیزو، آز یپٲرۍ تہِ پھیران چھِ، تپٲرۍ چھِ اَسہِ وَنان، أسۍ ہسا چھِو طریٖقتی۔ ہتو شریعت کوٚت ژھُنُتھ؟ ژےٚ چھے نا پَیی سورُے شریعت منٛزٕے چھُ نیران؟ ژٕ کَتھ مقامَس پٮ۪ٹھ چھُکھ تیٚلہِ کھڑا؟ وٕچھِو میانیو عزیزو، مولانا روم علیہ رحمہ فرماوان، دَپان، شریعت کے بغیر فقیری عین مکاری ہے۔ وۄنۍ کیٛاہ کَرٮ۪کھ دعویٰ؟ ژٕ چھُکھ پننِس پانس ونان قادری۔ بوز، شاہ جیلان رحمت اللہ علیہ کیٛاہ چھُے فرماوان سر الاسرارس منٛز۔ غوث پاک فرماوان، دپان کہ صوفیت شریعت کے اوامر کی پابندی کا نام ہے۔ چھُکھا دپان، ول سا، بہٕ چھُسے نہٕ شریعتی کینٛہہ، بہٕ چھُسے طریٖقتی۔ بوز بیٚیہِ کیٛاہ چھُے فرماوان، دپان، صوفیت شریعت کی روح ہے۔ پننِس پانس فقیٖر ونن والیو شریعت روٚستُے۔ بہرحال، دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔